السلام علیکم۔ آز بناوو أسۍ ژوٗنٛٹھٮ۪ن اکھ مزٕدار جام۔ امہِ برٛونٛہہ تہِ ہوو مےٚ جام تۄہہِ، یُس زن اسہِ بۄمبہٕ ژوٗنٛٹھٮ۪ن بنایو۔ أزیُک جام بناوو أسۍ ژوٗنٛٹھٮ۪ن۔ آز چھِ ژوٗنٛٹھۍ واریاہ گرِ ایویلیبل تہٕ تِمنٕے بناوو أسۍ اکھ مزٕدار جام۔ یہِ جام تھاوو أسۍ بنٲیِتھ پتہٕ بوتلن منٛز تہٕ أسۍ ہٮ۪کو یہِ واریاہس ٹایمس پتہٕ استعمال کٔرِتھ۔ أسۍ ہٮ۪کو یہِ ژۄچن سۭتۍ کھٮ۪تھ یا بچہِ چھِ اتھ شوقہٕ سان کھٮ۪وان۔ ہابِل صٲبس تہِ چھِ یہِ فیورِٹ یہِ جام۔ مےٚ گژھن جام واریاہ خۄش، بہٕ کھٮ۪وان ژۄچہِ سۭتۍ۔ تہٕ وۄمید چھِ زِ تُہۍ تہِ بنٲیِو تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع أزیُک خاص ژوٗنٛٹھۍ جام۔ جام بناونہٕ باپتھ چھِ مےٚ یِم نَو ژوٗنٛٹھۍ نِمٕتۍ، یَتھ منٛز چھِ ڈیلشس ژوٗنٛٹھۍ تہٕ بیٚیہِ یِم گولڈن ژوٗنٛٹھۍ کینٛہہ۔ یِم تھاوَکھ بہٕ گۄڈٕنٮ۪تھ چھٔلِتھ تہٕ پَتہٕ تھاوٕ بہٕ یِمن دٮ۪ل تُلِتھ۔ دٮ۪ل چھِ یِمن تُلِتھ وۄنۍ، تہٕ وۄنۍ کَرٕ بہٕ یِمن نِکۍ نِکۍ کھانٛٹ۔ وٕچھ حظ، لۄکٕٹۍ لۄکٕٹۍ کھانٛٹ چھِ یَتھ کَرٕنۍ۔ لۄکٕٹۍ کھانٛٹ کٔرِتھ چھُ مےٚ یہِ مِکسی جار تہٕ یِم ترٛاوَکھ بہٕ سٲری أتھۍ منٛزٕے۔ یَتھ چھِ اَسہِ بَناوٕنۍ پیوٗری مِکسی جارَس منٛز۔ اگر نہٕ تُہۍ مِکسر گرٛایِنڈر چھُو، تُہۍ ہیٚکِو یِمن پھٕکَر دِتھ پَتہٕ میش کٔرِتھ۔ وٕچھ حظ، پیوٗری چھِ تیار، یہِ ترٛاوو أسۍ یَتھ کڑاے منٛز تہٕ سارنٕے ژوٗنٛٹھۍ کھنٛجن بناوو أسۍ یِتھَے کٔنۍ پیوٗری تہٕ ترٛاوو أسۍ یَتھ کڑاے منٛز سورُے۔ کڑاے منٛز ترٛٲوِتھ زالہٕ بہٕ یورٕ گیس، گیسَس پٮ۪ٹھ تھاوٕ بہٕ یہِ کڑٲے تہٕ اَنو أسۍ وۄنۍ یَتھ گرٛٮ۪کھ تہٕ لگاتار دِمو أسۍ یَتھ کھلن کھلن۔ وٕچھ حظ، یہِ چھِ وۄنۍ گرٛٮ۪کان، یہِ چھِ توٚتامَتھ گرٛٮ۪کناوُن یوٚت کال نہٕ وۄنۍ یہِ مۄٹہِ۔ اَتھ گژھِ یہِ آب سورُے وۄنۍ شرٛۄپُن تہٕ پٮ۪ٹھٕ تھاوو أسۍ ڈھکنہٕ تہِ، تِکیٛازِ اَتھ چھِ چھِکہٕ تہِ کھسان۔ تہٕ لٔتِس پٮ۪ٹھٕے کَرہون وۄنۍ یہِ تیار۔ وٕچھ حظ، آب شرٛۄپیو یَتھ، یہِ بَنیو وۄنۍ موٚٹ، وۄنۍ کھسہِ نہٕ اَتھ چھِکہٕ تہِ کِہیٖنۍ۔ ییٚتٮ۪ن ترٛاوو أسۍ اَتھ 200 گرٛام کھنٛڈ وۄنۍ۔ کھنٛڈ ہیٚکِو تُہۍ پنٛنہِ حِساب ترٛٲوِتھ۔ تہٕ 200 گرٛام کھنٛڈ ترٛٲوِتھ رَلاوہون یہِ اَصٕل پٲٹھۍ۔ یہِ کَرہون أسۍ تیار وۄنۍ۔ وٕچھ حظ، یہِ مۄٹیو وۄنۍ۔ تہٕ ییٚتٮ۪ن کیٛاہ کَرو أسۍ؟ ییٚتٮ۪ن ترٛاوو أسۍ یَتھ یہِ سَبٕز ٲلہٕ پاوڈر اوٚڑ چمچہٕ۔ یہِ چھُ آپشنل ییٚتٮ۪ن، اَمہِ سۭتۍ چھُ مَزٕ گژھان۔ بیٚیہِ ترٛاوو أسۍ یِم لیٚمبۍ زٕ چِڑِتھ اوٗرۍ۔ لیٚمبۍ سۭتۍ چھُ پَتہٕ یہِ یَلہٕ یَلہٕ گژھان، یہِ چھُنہٕ پَتہٕ جَمان کینٛہہ۔ وٕچھ حظ، ماشاء اللہ، یہِ چھُ وۄنۍ تیار کَرُن اَسہِ۔ بیٚیہِ ترٛاوو أسۍ یہِ اورینج ایسنس۔ یہِ میلوٕ تۄہہِ مارکیٹ منٛز، یہِ تہِ چھُ آپشنل، ییٚتٮ۪ن چھُ کلرٕ موٗجوٗب مےٚ ترٛوومُت۔ یہِ ہیٚکِو تُہۍ اَمہِ بغٲر تہِ بَنٲوِتھ۔ تہٕ کَرہون أسۍ وۄنۍ یہِ لٔتھسٕے پٮ۪ٹھ تیار۔ یہِ چھُ اَسہِ تیوٗت کال تیار کَرُن، یوٗت کال نہٕ یہِ سُہ حلوٕ ہیوٗ بَنہِ۔ وٕچھ حظ، یہِ لاریو نہٕ وۄنۍ چمچَس تہِ کِہیٖنۍ تہٕ کڑاے تہِ لاریو نہٕ کِہیٖنۍ۔ وٕچھ حظ، وۄنۍ تھاوو أسۍ گیس بنٛد، یہِ کَرہون أسۍ وۄنۍ ٹھنٛڈٕ۔ ٹھنٛڈٕ گٔژھِتھ چھِ مےٚ یِم بوتلہٕ زٕ شیٖشوٗ، تہٕ یَتھ چھُ مےٚ لیوٗکھمُت تہِ پیور ایپل جیم طارق خان، تہٕ یِمنٕے منٛز بَرہون یہِ۔ وٕچھ حظ، تھاوہون پرٛزٔرو کٔرِتھ چمچہٕ سۭتی، کیٛازِ یِم چھِ لۄکچہِ بوتلہٕ۔ اگر تۄہہِ بٔڑ بوتل تہِ چھو، تَتھ منٛز تہِ ہیٚکِو تُہۍ بٔرِتھ۔ مےٚ آسہٕ یِم لۄکچہِ بوتلہٕ ایویلیبل تہٕ مےٚ بوٚر یہِ یِمنٕے منٛز۔ ماشاء اللہ، وٕچھ حظ، اَکھ بوتل گٔے اَسہِ تیار۔ پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ اییر ٹایٹ کٔرِتھ۔ تہٕ یِتھَے کٔنۍ بَرو أسۍ وۄنۍ بیٛاکھ بوتل تہِ۔ وٕچھِو حظ، زٕ بوتلہٕ بَنے اَسہِ یَتھ۔ تہٕ تیار چھُ سون یہِ ژوٗنٛٹھۍ جیم۔ وۄمید چھِ زِ تُہۍ تہِ بَنٲیِو تہٕ بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔